رفیقنا، دَپہِ پروردگار توفیق بناو تہٕ سون سٲتھی۔ والصراط المستقیم طریقنا، سیٚز وتھ بناو تہٕ سٲنۍ وتھ۔ اللهم أوصلنا إلى مقاصدنا، دَپہِ پروردگار اَسہِ واتناو تہٕ پننِس مقصدس تام۔ وتب علينا، سٲنۍ توبہٕ کر تہٕ قبوٗل۔ إنك أنت التواب الرحيم، ژٕ چھُکھ بہتریٖن توبہٕ قبوٗل۔ اللهم اجعل التوفيق رفيقنا والصراط المستقيم طريقنا۔ اللهم أوصلنا إلى مقاصدنا وتب علينا إنك أنت التواب الرحيم۔ اللهم اجعل التوفيق رفيقنا، اے اللہ توفیق بناو تہٕ سون سٲتھی۔ والصراط المستقيم طريقنا، سیٚز وتھ بناو تہٕ سٲنۍ وتھ۔ اللهم أوصلنا إلى مقاصدنا، اے اللہ اَسہِ واتناو تہٕ پننِس مقصدس تام۔ وتب علينا، سٲنۍ توبہٕ کر تہٕ قبوٗل۔ إنك أنت التواب الرحيم، بے شک چھُکھ بہتریٖن توبہٕ قبوٗل کرن وول۔ دوٚیِم آسو اللہ پاکس عملن ہُنٛد توفیق۔ ایمان پتہٕ، ایمان کَمہِ سۭتۍ چھُ یِوان؟ اعمالو سۭتۍ۔ ایمان کَمہِ سۭتۍ چھُ یِوان؟ ایمانس چھِ رنٛگ کھسان اعمالو سۭتۍ۔ نماز، ذکر، تلاوت، باقی چیٖز، معاملات گژھن، وۄنۍ بوٗزِو نا تۄہہِ اسلامُک کیٛاہ چھُ اصلی لُبِ لُباب۔ معاملات گژھن درست آسٕنۍ، ہاں، اخلاقیات گژھن درست آسٕنۍ۔ سُہ بوٗزِو تۄہہِ، ماشاء اللہ، بہٕ اوسُس وُنۍ عرض کران کہ مولانا صلاح الدین سیفی صٲبن کٔر، سُہ چھُ کوزے میں سمندر کو سرو دینا۔ اَمہِ انداز کٔرٕکھ کتھ، اگر أسۍ رٹن وٲلۍ آسو، چھِنا رٹنٕچ کتھ چھِ۔ اکھ گٔے کتھ بوزٕنۍ، بیٛاکھ گٔے کتھ رٹٕنۍ۔ ؤنِو، اکھ گٔے کتھ بوزٕنۍ، بیٛاکھ گٔے کتھ رٹٕنۍ۔ أسۍ چھِ کتھ بوزان، رٹان چھِنہٕ کِہیٖنۍ۔ عملو بغٲر چھُنہٕ چارٕے کِہیٖنۍ۔ اعمال چھِ ٲخرتٕچ تیٲری۔ چھِ حض کِنہٕ نہ؟ عملن ہُنٛد گوٚژھ اِنسان حریٖص آسُن، لالچی گوٚژھ آسُن عملن ہُنٛد، نمازن ہُنٛد، ذِکرِ ہُنٛد، تلاوتُک، دروٗدن ہُنٛد، دروٗدن ہُنٛد۔ أکۍ صاحبن ؤنۍ اوترٕ اصل کتھ۔ دوٚپ، بہٕ اوسُس مٔشیٖد منٛز بِہِتھ، بہٕ لَجیٛاس تِلاوت کرنہِ۔ أتی آو مےٚ دِلس منٛز خیال، ہے، تِلاوت کرٕ ہا مگر ژیر گژھِ۔ دوٚپُن، پتہٕ پیوٚو مےٚ جوان اکھ یاد۔ دَپان، سُہ جوان پیوٚو مےٚ یاد، خۄداے، سُہ تہِ اوس یِہوٚے وَنان، ژیر گوٚو، ژیر گوٚو، ژیر گوٚو، آز چھُ وٕنکٮ۪ن آرام سان شۄنٛگِتھ۔ خبر مےٚ تہِ ما یی یِہوٚے وقت، تَلا کر تا مۄکلاو تا یِہوٚے۔ اَمہِ سۭتۍ کَتہِ گژھی ژیر؟ اَمہِ سۭتۍ نہ گژھی نہٕ ژیر کینٛہہ۔ میانیو بزرگو، میانیو بزرگو، اعمال چھِ ٲخرتٕچ، ایمان اعمال۔ مجلس ٲس حضرت رسول کریم، توجہ سان بوزو انشاءاللہ، توجہ سان بوزو۔ میانیو بزرگو، سوال کوٚر أکۍ صحابین، جوان صحابہٕ صٲب اوس، عرض کوٚرُن، یا رسول اللہ، کٔرِو صلی اللہ، اجازت ہیوٚتُن گۄڈٕنیتھ۔